والله يدعو إلى دار السلام. السلام عليكم ورحمة الله. بسم الله، الصلاة والسلام على رسول الله وبعد. شرح عمدة الأحكام أمك دار الشجري ورشيشك نبابرا باب سجود السهو سيد السهو باب سا تا أشمانيو أتندر يس حديث آيو محمد بن سيرين رحمه الله سند كي سيدنا أبو هريرة رضي الله تعالى عنه سند رواية يس پت بود واقع اوس أتشي سوانان حديث زي يدين يا زل يدين ٹھیک تا أتمنى پاري اس ماتن پاري واش وغارا تا يه حديث تي پاري واش وانيو سيش فوائد الحديث تا امي حوال کروش انشاء الله ذكر از احكام سجود السهو احكام سجود السهو يوش اسل انشاء الله اس دارس از أحكام سجود الصح صح اور یہ چھ لاکڑ مکڑ اکھ طالب نہ کم سنس فضیلۃ الشیخ محمد بن صالح الاسامین یہ چھ ہنزی ہز لاکڑ مکڑ اکھ رسال اتھ پٹھن رحمہ اللہ تعالی أمي بركاروسي ذكراز سيدي السهو أحكام كم سات چ سيدي السهو كارون كيف پر چ سيدي السهو كارون تو أم كي كاروس إن شاء الله ذكراز مگر أم بروت أشوانيو كي إمدن موازش سيدي السهو تم چ تري أغو الزيادة إم ساتن زيادتي گس نماز من بي ونقصانت إم ساتن كمي گس نماز من بي وشاق پتہ ونے شک اچھے زٕ قٕسم اکھ گوٚو کہِ أکِس طرفَس آسہِ رُجحان شیٹھ ژَتجی مثلاً اِنسانَن پَرِ یہِ چھِ پَران نٮ۪ماز أمِس گوٚو وۄنۍ شک مےٚ پَرِ زٕ کِنہٕ مےٚ پَرِ ترٛےٚ مگر یہِ چھُس رُجحان کہِ مےٚ چھِ ترٛےٚ پَرِمَژ یا مےٚ چھِ زٕ پَرِمَژ اُکُن چھُس 60% یہِ گوٚو اَکھ قٕسٕم بیٛاکھ گوٚو کہِ أمِس چھُنہٕ رُجحانٕے کُنہِ کُن 50-50 زٕ پَرِمہٕ کِنہٕ ترٛےٚ مگر کانفِڈٮ۪نٛٹ چھِنہٕ کُنے کُن أمِس چھُنہٕ رُجحانٕے کُن کُن خبر زٕ کھیٚنۍ ترٛےٚ أمِس چھُ شک اَتھ چھِ الگ الگ احکام تَوَے کوٚر اَسہِ شک الگ الگ ذِکِر نام یہِ تہِ ووٚن اَسہِ کہِ سعیدِ صاحب کَتھ چھِ وَنان یِم چھِ تِم زٕ سعیدٕ یِم زَن نٮ۪مازِ اَندَر اگر غلطی کٲنٛسہِ گژھِ تَمِچ تلافی چھِ یِم کَران سۄ غلطی چھِ ریٚکٹِفاے گژھان تہٕ نٮ۪مازِ اَندَر ہیٚکہِ خلل ٲسِتھ ترٛے اعتبارو اَکھ گوٚو یِہوٚے مثلاً نٮ۪مازِ اَندَر گژھِ زیادتی یا نٮ۪مازِ اَندَر گژھِ کانٛہہ نُقُس یا نٮ۪مازِ اَندَر گژھِ شک پٲدٕ أسۍ کَرو ہر کُنِچ ذِکِر حظ گۄڈنٮ۪تھ وٕچھو أسۍ زیادتی ہِنٛز صوٗرتہٕ کیٛاہ چھِ زیادتی کِتھ پٲٹھۍ ہیٚکہِ گٔژھِتھ ٹھیٖک مثلاً اَکھ مُقتدی کَرِ کٲم شیخ کَران بیان اَکھ مُقتدی کَرِ کٲم أمۍ کوٚر اِضٲفی قیام اِضٲفی قعدٕ یا اِضٲفی رُکوٗع یا اِضٲفی طور کوٚرُن سجدٕ مثلاً أکِس رکعتہِ منٛز چھِ أسۍ زٕ سجدٕ أمۍ کٔرۍ ترٛےٚ کلیر أمِس چھِ قیام اَکھ أمۍ کٔرۍ زٕ قیام یِتھَے پٲٹھۍ چھُ رُکوٗ اَکھ أکِس رکعتہِ اَندَر أمۍ کٔرۍ زٕ رُکوٗ گوٚو بِل چھِ أکِس اَندَر تہٕ أسۍ وٕچھو گۄڈنٮ۪تھ یہِ چیٖز اگر أمۍ زٲنِتھ مٲنِتھ یہِ کوٚر تیٚلہِ گٔے نٮ۪ماز باطِل یہِ زٲنِتھ مٲنِتھ نٮ۪مازِ اَندَر زیادتی کَرِ یا کٔمی کَرِ تٕہٕنٛز نٮ۪ماز چھِ سۄ آیہِ نہٕ نٮ۪مازٕے تہٕ مگر یہِ کَرو نہٕ أسۍ تصوُر کیٚنٛہہ کہِ اَکھ مُسلمان کیٛاہ کَرِ زٲنِتھ مٲنِتھ یہِ غلطی عموٗمَن چھِ گژھان صحوَن غلطی سبب بِلچیٖکِس منٛز تہٕ اگر أمِس بِلچیٖکِس اَندَر نٮ۪مازِ اَندَر اِضافہٕ گوٚو چاہے یِمَن اَرکانَن اَندَر گوٚژھ اِضافہٕ یا رکات گٔیَس یہِ گٔیَس اِضافہٕ أمِس چھِ کھَسان سجدِ صحو أمِس چھِ کھَسان سجدِ صحو مگر سجدِ صحو کَر کَرِ کَتھ طٔریٖقَس پٮ۪ٹھ کَرِ اَمہِ خٲطرٕ چھِ اَسہِ اَکھ حدیٖث مگر شیخ چھِ کَران اَکھ مِثال گۄڈٕ ذِکِر دَپان مثلاً اَکھ شخص چھُ یہِ چھُ پَران ظہرٕچ نٮ۪ماز
امام صاحب چھ یہ چھ پرناوان ظہر نماز یا کان شخص چھ انفرادی طور یہ چھ پران ظہر نماز ام پتن یلیمی ژور مقلائی یہ گو تھود بتت وین ام لج پونسم رکعت ام پری پانس رکعت اکھ سورت چھ پانس رکعت یس یہ مقلائی امس پیو یاد مے ژور اس پرنی مے کیس پری پانس یا یم ساتن یم ژور رکعت مقلائی یلی تھود ووت ام لوگ بی اللہ اکبر یہ چھ سورہ فاتحہ پران أمس بياد بكى تمركز برا عايز كذا سامجن أمس بياد يشي بونج تمركز إيه كهري نمبرك يم ساتن أمي بانس ركز مخلاي بات بيو أمس ياد إيه كهري من كم إيه كهري سيد ساو تات كيشو تريك أميشن مزيد كهر ركز من برا كهين أميش يون أو مثلاً أعري جاي نماز بتيوس يبقى وين هديسي برونكول يفير إتني بيكون یا یہ چھ درامت ہوتت یا چھ درامت درواز نیبر یعنی کم سی ٹائمس مجھ پیو امس یہ یاد مسجد ان گیٹس نش نیر امس پیو یاد اندر کن اسہ گھر پران نماز یت یہ کمرس مز یتر مثلاً گلی کن یوت امس پیو یاد کم ٹائم گو یہ واپس یہ کیا کر کم یہ امس سلام پھرمز وی سلام چھ ہوت نماز مز پھرمز وی کیا دی یہ دی ز سجد پتہ پھر بیاکھ سلام یہ کت صورتس اندر زیادتی صورتس اندر یہ پہ نو تشہ آ یہ کر نو تشہد کہین وی مثلاً یہ ووت پونس مے رکاز خاطر یہ کیا کر یہ بیے فوراً اتنی تاز امس پیو نا یاد بہ پم رکاز پھران یہ بیے امے سات بیے یہ بیے پتھر امے سات یہ کیا کر ام یہ پہ عطایات وغیرہ بیے وی یت یہ لاسٹس پہ واتہ یہ پھر سلام یہ پھر سلام سلام پتہ کیا کر بیس سجدہ پتہ پھر بیاکھ سلام ہاں آ بالکل دشوی سائڈو تھی کر ہاں گوڑ پھر سلام دیا سائڈ اکہ سائڈ کیا پھر یہ پھر دیا سائڈ سلام یہ پہ نماز خطر سلام پھران پہ دی سجدہ ز پہ پھر بیاکھ سلام انفرادی یا جماعتس اندر مختصر یاد تھون کہ اگر انسانس نماز اندر زیادتی گئی زیادتی سجدہ صاحب طریقہ سلام پھر بیس ز سجدہ بیاکھ سلام کمس ام چھ سلام پھرمز حض ٹھیک اگر مقتدی ریکٹیفائی پٔتۍ کِنۍ کوٚر یِمو دیُت فتح فوراً بیٚیہِ پتھر حدیٖثس منٛز آو نہ تی یِم ہُم تِم بامبٕرۍ ٲسۍ نہ تۄہہِ چھو حدیٖث یاد تِم درٛایہِ نہ تِم درٛایہِ أتھۍ سۭتی البتہ ہُہ آو ہُہ اَتھٕ وول اہن حظ تِمن چھُنہ فالو أمسٕے حظ کَرو اِمام صٲبَس ییٚلہِ اِمام صٲبن ییٚتٮ۪تھ سلام پھیر حظ پھیر نہ أمۍ دَیو اندو سلام حظ اَمہِ پَتہٕ پیوٚو نہ اِمام صٲبَس کٲنٛسہِ ووٚن مُقتدی منٛز یا أمِس پیوٚو پانَے یاد اَسہِ اوس گوٚمُت اِضاف اگر مُقتدی تہِ وَنان ٹھیٖک چھُ اگر مٲلی صٲبَس باسیٚو پانَے اَسہِ چھُ گوٚمُت اِضاف یہِ آیہِ نہ یِمن بیٚیہِ دَپکھ ہے یَتھ حظ گوٚو اِضافہٕ اَسہِ نٮ۪مازِ یہِ کَرِ سجدٕ زٕ ہُمَن کِتھ پٲٹھۍ لَگہِ تیٚلہِ پَتہ حظ ویسے گژھِ نہٕ تِژھ کَنڈِشَن کینٛہہ تہٕ بہرحال ہیٚکہِ تہِ گٔژھِتھ کہِ مُقتدِیَن تہِ لٔج نہٕ پَتہ کِہیٖنۍ اِمام أمِس چھُ وَنُن تِمن مےٚ گٔے غلطی آ اَتٮ۪تھ وَنہِ یہِ مےٚ گٔے غلطی یہِ کَرِ زٕ سجدٕ بیٚیہِ پَتہٕ پھِرِ بیٛاکھ سلام گوٚو اَتہِ توٚر فِکرِ کہِ ییٚلہِ زیادتی نٮ۪مازِ اَندَر گژھِ اَتھ چھِ زٕ سلام مسلہٕ آوا سَمٕجھ یا کیٛاہ چھِ اَتھ وَنان دورانی نٮ۪مازِ گٔے کانٛہہ غلطی اِمام صٲبَس اوس اَکھ رُکوٗ کَرُن أمۍ کٔرۍ زٕ رُکوٗ اِمام صٲبَس اوس زٕ سجدٕ کَرٕنۍ أمۍ کٔرۍ ترٛےٚ سجدٕ کٕلیَر تہٕ اَمہِ پَتہٕ کیٛاہ کَرِ یہِ کٲم ٲخرَس پٮ۪ٹھ پھِرِ سلام پَتہٕ کَرِ یہِ زٕ سجدٕ پَتہٕ پھِرِ بیٛاکھ سلام آ وٕچھو اَتھ چھِنہٕ غلطی وۄنۍ بہٕ وَنہٕ بہٕ چھُس دَپان اَکھ چیٖز کَرہو أسۍ تھوڑا نِمو یہِ کۄسچَن سٮ۪شَن پَتھ أسۍ وٕچھو کیٛازِ حظ یَتھ منٛز چھِ کینٛہہ چیٖز حظ تِم یِن پانَے اگر أسۍ برونٛٹھٕے کَرو نہ تَتھ یی نہٕ مَزٕ تہِ یَتھ منٛز چھِ یِم سٲری چیٖز ذِکِر اِنشاء اللہ ییٚلہِ رُکُن چھوٗٹ أمِس یہِ کیٛاہ کَرِ ییٚلہِ وٲجِب چھوٗٹ أمِس یہِ کیٛاہ کَرِ ییٚلہِ سُنت چھوٗٹ أمِس یہِ کیٛاہ کَرِ مےٚ سا أسۍ بوزو گۄڈٕ سورُے شَک لاسٹَس کَرو أسۍ پَتہٕ یُس نہٕ روزِ یَتھ منٛز کٕلیَر گژھِ نہٕ کِہیٖنۍ اِنشاء اللہ سُہ کَرو أسۍ پَتہٕ لاسٹَس فِلحال تھاوو أسۍ یاد کہِ شیخ چھِ دِوان یہِ حظ یہِ اَکھ مِثال دَپان مثلاً أکۍ نٮ۪مازِ کیٛاہ کَرِ کٲم أمۍ پَرِ پانٛژھ رَکاز یا یہِ ووٚتھ پوٗنٛژمہِ رَکازِ خٲطرٕ اگرَے پانٛژھ رَکاز پَرِ منٛز چھِ اَمہِ پَتہٕ پیوٚو یاد یہِ کَرِ سجدٕ زٕ پَتہٕ پھِرِ بیٛاکھ سلام اگر أمِس پوٗنٛژمہِ رَکاز دورانٕے پیوٚو یاد فوراً بیٚہہِ
أتنی بیٚیہِ پَتھر تہٕ یِپٲرۍ اَتھیات وغیرہ یہِ پھِرِ سَلام پَتہٕ کٔرِ سٔجدٕ زٕ پَتہٕ پھِرِ بیٛاکھ سَلام. گوٚو زیادتی ہِنٛدِس صوٗرتَس اَندَر کَرِ زٕ سَلام. اچھا بیٛاکھ اَکھ چھُ طٔریٖقہٕ زیادتی یُس زَن شیخ چھِ اَتھ منٛز بیان کَران. شخص اَکھ چھُ أمِس حظ پَرنہِ ترٛےٚ رَکاژ یا أمِس حظ پَرنہِ ژور رَکاژ, أمۍ پھِرِ دۄیو رَکاژو پَتٕے سَلام, وٕنۍ کٔژ چھِ بقایات؟ وٕنۍ چھِ اَکھ یا زٕ رَکاژ بقایات. یہِ تہِ ایمانہٕ زیادتی بظٲہِر کیٛاہ چھِ یہِ, مگر یہِ چھَنہٕ کٔمی, یہِ چھِ زیادتی. کیٛازِ چھِ زیادتی؟ تِکیٛازِ أمۍ کوٚر أکِس سَلامہِ ہُنٛد اِضافہٕ. أمِس حظ ٹوٹَل اَکٕے سَلام پھیرٕنۍ ٲس نہ ٲخرَس پٮ۪ٹھ حظ ژوٗرمہِ رَکاژِ, أمۍ کٔژ پھِر وۄنۍ, أمِس چھِنہ وۄنۍ زٕ سَلام. گوٚو أمۍ کٔر وۄنۍ زیادتی, ییٖتی زیادتی منٛز مُجرا. اَتھ تہِ کَرِ یِہوٚے طٔریٖقہٕ, مثلاً یہِ بیوٗٹھ دٔیمہِ رَکاج, أمۍ پوٚر اَتھیات, پَتہٕ پٔتۍ کِنۍ دیُت مُقتہِ دِیو فتح وۄنۍ دیُت نہ, یا أمۍ پھِر أمۍ چھِ سَلام پھِرمٕژ حظ, یا أمِس گوٚو یہِ چھُٹیو أمِس ہے, اَمہِ پَتہٕ دیُت مُقتہِ دِیو فتح, یہِ وَتھِ تھوٚد. لاسٹَس کَرِ یِہوٚے طٔریٖقہٕ اِختیار, یعنی گۄڈٕ پھِرِ وۄنۍ یہِ سَلام, پَتہٕ دی سٔجدٕ زٕ, پَتہٕ پھِرِ بیٛاکھ سَلام. یہِ تہِ مانٕے زیادتی, یی نہٕ مانہٕ کٔمی. بظٲہِر گٔے أمِس زٕ رَکاژ پیٚیہِ أمِس یا اَکھ رَکاژ پیٚیہِ أمِس, مگر یُس أمِس سَلام پھِر یہِ گٔے زیادتی. أمِس حظ اَکٕے سَلام پھِرِ نٮ۪مازِ منٛز, أمۍ پھِرِ زٕ سَلام. اَتھ کیٛاہ دٔلیٖل چھِ؟ اَتھ چھِ دٔلیٖل اَسہِ سیدنا عبداللہ ابن مسعود رضی اللہ تعالیٰ سُنٛد حدیث, اَن نبی صلی اللہ علیہ وسلم صلی ظہر خمسن, پیغمبر صٲب پَرنایہِ ظہر نٮ۪ماز کٔژ؟ پانٛژھ رَکاژ. تہٕ فقیٖل اللہ عزیٖد افِ صلح, پوٗنٛژمہِ رَکھ وٕچھِو پیغمبر صٲب اوس آو نٮ۪ماز پٔرِتھ وَننہٕ, وٕچھِو کیٛازِ منٛزٕ چھِ آسان ہیبت, کیٛازِ پیغمبر صٲب نِش ہیٚکہِ گٔژھِتھ, لُکَن چھُ مُمکِن خبر وَہَے ما آسہِ کیٚنٛہہ, یا ہیبت اوس. یِتھ پٲٹھۍ اَسہِ ہُتھ حدیٖثَس منٛز وٕچھ یُس محمد بِن سیٖرِین سُنٛد چھُ, ہیبت اوس وغیرہ. یُتھُے پانٛژھ تہِ مۄکلاے نہ یِمو سَلام تہِ پھِر, اَتہِ لٔج کَتھ. اَکھ شخصہ آو برونٛٹھ کُن, أمۍ کیٛاہ ووٚن؟ فقیٖل وَننہٕ آو عزیٖد فِ صلح, نٮ۪مازِ اَندَر گوٚوا اِضافہٕ, کیٛازِ یہِ اوس مُمکِن, اَمہِ وِزِ اوس وَہَے جٲری, آز ما چھِ یِمو مُمکِن حظ. فقالہ وَ مزاق, نہ سا کیٛازِ گٔے دٔلیٖل کیٛاہ؟ قالوٗ صلی تہٕ خمسن, تۄہہِ حظ پٔرِو یارسُل سلم پانٛژھ. فسا جادہ سجدہ تعین, نبی علیہ صلاتُ وسلامو دِتۍ اَمے ساتہٕ کٔژ سجدٕ وۄنۍ؟ زٕ. بادہ ما سلامہ, سلامہِ پتہٕ, سلام ٲس نہ پھِرمٕژ, وۄنۍ کٔژ سجدٕ دِتِکھ؟ زٕ. وفی رِوایت, بیٚکِس رِوایت منٛز چھُ آمُت پھسن نا رِجلے ہے, نبی علیہ صلاتُ وسلامو پھِرِ پَنٕنۍ پایے مُبارک اُکُن, گوٚو یِم چھِ ٲسۍ مٕتۍ جاینہِ منٛز پٮ۪ٹھٕے ییٚتہِ نٕے. لُکو ووٚن پٔتۍ کِنٮ۪تھ یِتھ پٲٹھۍ گوٚو حظ, کیٛاہ دٔلیٖل؟ دوٚپُکھ تۄہہِ حظ پَرنٲیِو پانٛژھ. یِمو پھِر أتنی پَنٕنۍ پایے مُبارک واپَس, گٔے جاینہِ منٛز, کوٚرُکھ قبلَس کُن بُتھ, وستقبل القبلہ, پھسا جدہ سجدہ تعین, پَتہٕ کٔرِکھ زٕ سجدٕ سُمہ سلامہ, تہٕ پَتہٕ پھِرکھ سلام, وۄنۍ کٔہ سلامہ یِم. گوٚو ییٚلہِ تہِ زیادتی نٮ۪مازِ اَندَر گژھِ, یہِ کَرِ کٲم, ٲخرَس پٮ۪ٹھ پھِرِ سلام گۄڈٕ, اَتھیات ژورُے پٔرِتھ, پَتہٕ دِیہِ زٕ سجدٕ, پَتہٕ پَرِ نہٕ بیٚیہِ اَتھیات کیٚنٛہہ, پَتہٕ پھِرِ بیٛاکھ سلام. نہ کَسے سُنت بن جایگا, وہاں پہ یہ ریکٹیفائی ہوا نا. اصل میں یہ ہم نے اس سے پہلے بھی پڑھا ہے کہ اللہ کے رسول علیہ السلام کو بھی نسیان ہوا تھا, انہیں بھی غلطی ہوئی تھی, لیکن اللہ نے اس کو برقرار نہیں رکھا, کیونکہ وہ نبی تھے, یہ امت میں پھیل جاتا ہے. ہمارا تو مسئلہ نہیں ہے نا, ہمیں غلطی ہو جائے گی, کوئی بھی پیچھے سے ریکٹیفائی کرے گا, فتح دے گا, لیکن اللہ کے رسول علیہ السلام کو اللہ نے یہ غلطی برقرار نہیں رکھی, وہی پہ تنبیہ ہوئی, یا کسی صحابی نے بتایا کہ یہ ایسا ہوا, اسی لیے آپ بھی چار ہی ہے. یاوز مسئلہ سمجھ نام. یِتھے پٲٹھۍ چھُ شیخ کران بیان, دپان شخص اکھ چھُ, أمۍ کیاہ کٔر کٲم, أمۍ پھِر دۄیہِ ؤری رکاژو پتہٕ سلام, أمِس حظ پَرنہِ ترٛےٚ یا أمِس حظ پَرنہِ ژور, وۄنۍ کیاہ گٔیہِ زیادتی؟ یہِ گٔے زیادتی حظ, یہِ کَنفیوٗجن گژھِ نہٕ روزُن کیازِ أمۍ پھِر ڈبٕل, أمِس چھُ وۄنۍ ڈبٕل سلام حظ, یہِ گٔے زیادتی, یی نہٕ کٔمی مُجرا. اَتھ صوٗرتَس منٛز تہِ کَرِ یِہوٚے طٔریٖقہٕ. اَتھ چھِ أسۍ حدیٖث مِلان سیدنا ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ سُنٛد حدیٖث, اَن نبی صلی اللہ علیہ وسلم صلی بِہِم ظہر اَبِل عصر, چھُہٕے حدیٖث, یا پَرنو پیغمبر صٲب ظہر نٮ۪ماز نَتہٕ عصر, کیٛازِ محمد بِن سیٖرِن چھِ وَنان مےٚ ووٚن ابوٗ ہُریرہ ہَن, مگر مےٚ روٗد نہٕ یاد, یہِ چھِ علمی امانت. فصلم مِن رکعتین, یِمو کٔژو پھِر سلام؟ دَیا رکعتو پَتہٕ. فخرجن ٲس مِن ابوابِل مسجد, لُکھ ہیٚتِن نیرٕنۍ کَپٲرۍ؟ مسجِد ہِنٛدِ دروازٕ کِنۍ. یہِ کوٗلوٗن, مگر وَنان اَکُسی رَتہِ صلح, ہے نٮ۪ماز گٔیا کَم؟ یِم چھِ پانہٕ ؤنۍ اَکھ أکِس وَنان, ہے نٮ۪ماز گٔے شاید کَم, یعنی تعجُبَن. وقامَن نبی صلی اللہ علیہ وسلم علاقہ شبہ پھِل مسجِد, چھُنہ یِہوٚے حدیٖث حظ, پَتہٕ آیہِ نبی علیہ صلی اللہ اَتہِ اوس ہوٚکھ اَکھ مُنڈا ٲسۍ ییٚتہِ فتقا, اَتھ پٮ۪ٹھ ترٛووُکھ ڈوٚکھ علیہ کہِ اَنہٕ ہُہ غزبان, زَن ٲسۍ شرارتہٕ ہُتھ. فقام رجُلُن, پَتہٕ ووٚتھ شخص اَکھ سُے زُے یَدَین, ہاں, فقال یا رسول اللہ اَن نسی تہٕ اَم کُسی رَتہِ صلح, تۄہہِ گوٚو حظ مَشرف کِنہٕ نٮ۪ماز گٔے کَم؟ وَنُن کیٛاہ اوس أمِس, نٮ۪ماز گٔے حظ کَم, یہِ اوس اَدبُک تقاض حظ. فقال نبی صلی اللہ علیہ وسلم لم انسہِ وَلم تۄخصِر, نہ گٔے مےٚ مَشرف, نہ گٔے نٮ۪ماز کَم, کیٛازِ پیغمبر صٲبَس اوس کانفِڈٮ۪نٕس کہِ مےٚ ہَسا پَرنایہِ برابر.
فقال رجل بلا قد نسيت نحس تهز قوم مشرف تهز فرنو دائي بات سلام فقال النبي صلى الله عليه وسلم للصحابة أحق ما يقول إيش أبوز وانا يا ذو اليدين قالوا نعم يمون أنا زيارة صلى الله عليه وسلم فتقدم النبي صلى الله عليه وسلم وشو أكثر فكرة أرشي درامت أرشي مجيد من نيار رسم تيري يمكن پیغمبر صلى الله عليه وسلم دولمت كوتات وأيتي بياك حق مسلة كي أحكام سات چه پاتر نهي سربار نماز تم سات إليس پت منز باغا شو واريا تايم گومت اگر ات نيگونا كيسن منتن آندري پشو ان مجيد منزي يا ادرائي ان مجيد گيرتس تايمي ويت يا گير چه کامرس مز اشتر ان گلی منزي يوت اش پر سويتي ياد 15 منت بعد نه پت وہی منت بعد اڑ گنٹ بعد پت تل سوري نماز دوہراون ام سات ات نيگا شي ريكٽ پاي نه يي پر گو مسلہ ايمي جه کي اخ انسان صرف سيدي صاحب کي سلام پھرتن يا سلام پھرت گڑ ان کر گو حدیث مکمل از حدیث چھ ام پت ون پیغمبر صلی اللہ علیہ وسلم ایمونا پوس ایمونا حق قالو نعم فتقدم نبی ام پت کر نبی علیہ الصلوۃ والسلام بی اوت جاینے مانی فصلا ما بقي من صلاتي یز روز مزاس تم پرنا ایک ثم سجد سجدتين ثم سلم کہ اخ سلام اس نا ریڈی گمت پت کی کری خاص سیدی صاحب پت کر بی اخ سلام گوی تر یہ فکر ایسی یل تی نماز اندر اضافہ گسی اضافہ کی شکل اندر چھ گڑ سلام پھرن پچ سجدہ زکارن پچ بیاخ سلام پھرن یعنی ڈبل سلام سلام پچ کرن سجدہ یاد مسئلہ سمجھ نا ایشو شیخ کرم بیان اس ایشو اخ طریقہ اس ہا زیادتی مزن چاہے سو زیادتی گچھ رکعت پر ہریمان رکو کر ہریمان سجدہ کر ہریمان یا ام پھر دو رکعت پت سلام یتی مان زیادتی این کم ایمان تے کہ اتھ مزن اس اکی سلام پھرن ام پھرن ز سلام اچھا وشیت اخ مسئلہ اہم اگر رکنن اندر کمی گئی شیخ چھ کرم بیان نماز مزن یزن کمی ہن صورت چھ امسات کمی گچھ یزن گئی رکنن اندر یا یزن گئی واجباتن اندر شیخ دی رکنن ہن تی مثال واجباتن ہن تی مثال مثلا ایک شخصن کر کام ام ترو عمدن تہ قصدن رکن نماز اندر یہ تہ ارکان چھ کتہ چھس 14 چھ نہ پرمتس پیت ملٹن شروط چھ نو ارکان چھ 14 اور واجبات چھ 8 تہ اگر ام رکنن اندر زانت مانت کہ رکن ترو نماز گئی باطل یہ صرف سہو کس بنیادس پہ البتہ وہ گئی انسانس سہو کلیئر ام سی زو سجدہ کریں ام کور اکوئی سجدہ ام سس رکو کر یا ام کور اضافی طور زو رکو مگر یہ مانو فی الحال کمی ہز یہ کیا کر کام ات تہ صورت کی اگر امس مثلا ام پر لجم گڈنی نماز اللہ اکبر بیش تھو یاد تکبیر تحریمہ تہ چھ رکن اگر کس گو تکبیر تحریمہ مشت یہ نماز ام کون پار چوروے ام کون آن ترے پار مت یہ نماز تاز یہ گو نو نماز میں شامل تقبیر تحریمہ بغیر ہم ارکان تمہن ہز کت کر ونکس جیسے قیام قادہ ہاں تو یا سجدہ وغیرہ یا یہ کیا سلام وغیرہ تشہدس مز آخری رقاص آت مز بہن وغیرہ یہ 14 ذکر اچھے کرمت تمو اندر اگر امس کھان رکن پیو یہ کیا کر یہ گوت دمہ رقاص مز یہ گوت دمہ رقاص مز امس پہ یاد ہے مے گنچ رقاص دم سجدہ کورمت امس پیو یاد رکو پتہ ام کور دمہ رقاص خطر اللہ اکبر یوت رکوس یتھ تھود وت سمی اللہ علمن امس پیو یاد مے نا گنک رقاص کورمت یہ کیا کرم یہ وش وی سجدس امس ون وی رکو پتہ حس یاد یہ کنسڈر ات رقاص گنچ رقاص گنچ رقاص آئی نا گو یم رقاص کھان رکن چھوٹ پیو امس یا وی دمہ رقاص مزن امس دم رقاص کریں کنسڈر وی گنچ رقاص اس کا سمجھن تو یہ رکن کس بارس اندر کتن امس تریم رقاص مز پی یاد امس یت یاد پی نا یہ کرنے سو رقاص وی کنسڈر تاز رکو رکن پیو نا امس رکن پین ست آئی نا سو رقاص وی کی وہ کر پیس یاد گو نا یم کرن کام یہ طریقہ کرن اوتامک اختیار یم کرن کام یس نبی علیہ الصلوۃ والسلام پتہ دیو رقاص پہ سلام پھرنا پتہ کیا کور تمو تمو کر بی زو رقاص کر تمو ادا پتہ بیٹھ بی اتھ یاد کورکن پتہ پھرک سلام پتہ کرک سجدہ زو پتہ پھرک یت کر یہ یتھ امس یاد پی امس ون گنچ رقاص مز گوا دمہ رقاص مز گوا گو اخ رقاص آئی نا اکس رقاص مز گوت اخ رقاص آئی نا کہین سم گنزراؤن کہ پڑھن نئی سر سو رقاص مطلب یت مز رکن پی یم نماز ہند یم رقاص رکن پیو سو رقاص آئی نا وی کہین البتہ بیاکھ چیز اتھ مز یاد تھون اچھا مثلاً وہ کر ام کام یہ دمہ رقاص مز
یا أمۍ کٔر کٲم یُتھُے أمِس دوٚیِم سجدٕ چھُنہ کَرُن حظ، یہِ ووت گۄڈنِکِس سجدٕ پٮ۪ٹھ ہیوٚتُن تھوٚد وۄتھُن، أمۍ ییٚلہِ سجدٕ کوٚر نہ یہِ ووت، یہِ گٔیو یَکدَم تھوٚد ؤتھِتھ، یُتھُے یہِ اوٚڑ رَژھ چھُ ووتمُت یہِ بیوٗٹھ أتنی، أمِس پیوٚو یاد نہ نہ مےٚ چھُ وٕنہِ دوٚیِم سجدٕ، تیٚلہِ وَتھِ نہٕ یہِ تھوٚد، یہِ أتنی واپَس، تیٚلہِ گژھِ نہٕ أمِس پَتہٕ سجدٕ سہو تہِ لٲزِم. البتہ ییٚمہِ ساتہٕ یِمو یہِ کھڑا گوٚو دوٚیمہِ رکاژِ خٲطرٕ، أمۍ لوگ قیام اللہ اکبر، أمۍ لوگ وۄنۍ پَرُن، وۄنۍ یی نہٕ یہِ واپَس کیٛازِ یہِ آو وۄنۍ کٔژمہِ رکاژِ منٛز، دوٚیمہِ رکاژِ، مگر چھِ کٔژِم أمِس رکاژ، یہِ چھُ گۄڈنِچی رکاژ. شیخ چھُ دِوان مِثال، دَپان شخص اَکھ چھُ، أمۍ کٔر کٲم یُتھُے أمۍ گۄڈنِچ رکاژ پٔر، أمِس گوٚو دوٚیِم سجدٕ مٔشتی، یا یُس اَتھ سجدَس منٛز کیٛاہ چھِ اَتھ وَنان جلوٗس اوس، أمِس گوٚو یہِ تہِ مٔشتی. یہِ کیٛاہ کَرِ وۄنۍ کٲم، دَپان ییٚمہِ ساتہٕ یہِ دوٚیمہِ رکاژِ منٛز ووت رُکوع، پَتہٕ پیوٚو أمِس یاد، ہے مےٚ گوٚو ہُتھ سجدٕ مٔشتی، مےٚ گوٚو ہُتھ منٛز بِہُن مٔشتی، یہِ گژھِ یہِ وَسہِ سجدَس، یہِ کَرِ اَمہِ وِزِ سجدٕ زِ یہِ رکاژ کَتہِ چھِ مےٚ ییٚمِس مُجرا، ییٚمِس گۄڈنِچ مُجرا. یہِ گوٚو اَرکانَن اَندَر، اگر اَرکانو منٛز کانٛہہ تہِ رُکُن پیوٚو سۄ رکاژ چھِ أمِس کَنسِڈَر کَرٕنۍ. وۄنۍ اگر وٲجباتَن منٛز پیوٚو، اگر وٲجِب کانٛہہ پیوٚو أمِس، سَپوز أمِس اوس بِہُن، أمِس چھِ ژور رکاژ پَرنہِ، أمِس اوس بِہُن اَتھیاتَس دوٚیمہِ رکاژِ، یہِ گوٚو یَکدَم تھوٚد ؤتھِتھ، یہِ کیٛاہ کَرِ؟ اگر أمِس تھوٚد وۄتھان وۄتھانٕے پیوٚو نہٕ یاد یہِ بیٚیہِ بِہِتھ تہِ، تیٚلہِ چھُنہٕ أمِس سجدٕ سہو تہِ. اگر وۄنۍ یہِ کھڑا گوٚو، أمۍ لوگ قیام کَرُن، سورہ فاتحہ لوگ، أمِس پیوٚو یاد، وۄنۍ یی نہٕ یہِ واپَس، البتہ أمۍ سٕنٛز یہِ رکاژ آیہِ خیالَس. آ، واجبات اگر أمِس پیٚیہِ رکاژ آیہِ، واجباتو سۭتۍ چھِ أمِس رکاژ دۄہراوٕنۍ، اگر أمِس رُکُن پیوٚو تیٚلہِ چھِ رکاژ دۄہراوٕنۍ، یہِ گٔے نہ کٔمی، یہِ ما چھِ زیادتی، یہِ گٔے کٔمی. کیٛازِ أمِس اوس دوٚیمہِ رکاژِ منٛز اَتھیاتَس بیوٗٹھ، یہِ بیوٗٹھ نہٕ، أمِس اوس گۄڈنِچ رکاژِ منٛز زٕ سجدٕ کَرٕنۍ، أمۍ کٔژ کٔرۍ؟ أمۍ کٔر نہ کٔمی حظ. کٔمی ہِنٛدِس صوٗرتَس منٛز کَرِ سُے طریٖقہٕ یُس اَسہِ پَتہ چھِ معروٗف، سُہ کیٛاہ چھُ؟ لاسٹَس سورُے پوٚر سجدٕ زٕ، پَتہٕ پھِر اَکھ سلام، ترجی آوَس سَمٕجھ؟ گوٚو زیادتی ہِنٛدِس صوٗرتَس منٛز پھِرِ زٕ سلام، اور سجدٕ سہو کَرِ گۄڈنِچ سلام پَتہٕ، کٔمی ہِنٛدِس صوٗرتَس منٛز کَرِ گۄڈنٮ۪تھٕے سجدٕ سہو پَتہٕ پھِرِ اَکٕے سلام چھِ اَتھ منٛز. اَمہِ خٲطرٕ دٔلیٖل شیخ دِوان، اَمہِ خٲطرٕ حدیٖث، دَپان عبداللہ بن بُحینہ رضی اللہ تعالیٰ سُنٛد رِوایت، اَن نبی صلی اللہ علیہ وسلم صلی اللہ بِہِم ظُہر، نبی علیہ صلاتُ وسلم پَرنٲو یِمَن ظُہر، فقام فی رکعتین اولیین، وۄنۍ اوس نہ دۄیو رکاژو پَتہٕ بِہُن، یَکدَم گٔے نبی علیہ صلاتُ وسلم تھوٚد ؤتھِتھ، وَلم یجلِس یعنی لِتشہُد الاول، تِم بیٖٹھ نہٕ گۄڈنِکِس تشہُدَس منٛز، فقام الناس معہ، لُکھ تہِ ؤتھۍ، حتی اذا قضا الصلاه، یُت کال نٮ۪ماز، وَنتظر الناس یعنی اینڈَس تانۍ وٲتۍ یِم لُکھ چھِ پیاران، پیغمبر صٲب پھِرِ وۄنۍ سلام، تِمن باسیو شاید نٮ۪مازِ منٛز چھُ یی وۄنۍ، یِم چھِ پیاران نٮ۪مازِ، تسلیٖمہُ کبر، پیغمبر صٲبو کیاہ کٔر کٲم، یِمو کوٚر اللہ اکبر، امہِ پتہٕ وہوا جالِس فسجدہ سجدہ تین، پتہٕ پھِرِکھ، پتہٕ کٔرِکھ کیاہ چھِس وَنان زٕ سجدٕ حظ، نام قبلہ آیہِ یسلم سُمہ سلامہ، سلامہِ برونٛہہ، تمہِ برونٛٹھ دِتِکھ زٕ سجدٕ. تہٕ یِتھ پٲٹھۍ توٚر اَسہِ فِکرِ کہِ اگر نٮ۪مازِ اَندَر کٔمی گژھِ، کٔمی ہِنٛدِس، اگر رُکنَن اَندَر گوٚو کٔمی، سۄ آیہِ نہٕ رکاژ کینٛہہ، اگر واجباتَن اَندَر گٔے کٔمی، رکاژ آیہِ، البتہ سجدٕ سہوُک طٔریٖقہٕ کیٛاہ چھِ، ٲخرَس پٮ۪ٹھ زٕ سجدٕ کَرٕنۍ پَتہٕ پھِرٕنۍ سلام، اوٚتام توٚر نہ فِکرِ. وۄنۍ چھُ شک حظ، شکَس منٛز وَنے زٕ طٔریٖقہٕ، کہِ شک آسہِ یا آسہِ رُجحان أکِس پہلوَس کُن غٲلِب، مےٚ پَرِ حظ زٕ کِنۍ مےٚ پَرِ ترٛےٚ، نہ مےٚ پَرِ زٕ یا مےٚ پَرِ ترٛےٚ، أمِس چھُ أکِس کُن حظ غٲلِب رُجحان، تیٚلہِ چھُ اَکھ طٔریٖقہٕ. بیٛاکھ گوٚو أمِس چھُنہٕ رُجحان کُنُے کُن، یہِ چھُ دَپان نہ مےٚ چھُنہٕ یاد پرٛاپَر، مےٚ چھا زٕ پَرِ منٛز کِنہٕ مےٚ چھِ ترٛےٚ، تیٚلہِ کیٛاہ کَرِ؟ اگر أمِس تَرد، گۄڈنیُک چھِ شیخ وَنان یہِ چیٖز أتھۍ منٛز تھوڑا ذِکِر کَران، دَپان کٲنٛسہِ چھُ آسان شک وَہَم، سُہ چھِنہٕ حقیٖقتَن آسان، تٔمِس باسان مےٚ پوٚر نہٕ برابر کینٛہہ مگر پوٚرمُت آسان، یِمَن وَہمَن چھُنہٕ تیٚلہِ خیال تھاوُن، یِم چھِ دَفع کَرٕنۍ، شیطان نِش پَناہ منٛگُن. مگر وۄنۍ أمِس یقیٖن گوٚو نا مےٚ گوٚو گڑبڑ، مےٚ نہ چھُنہٕ اَمہِ برونٛٹھ یہِ مَسلہٕ گوٚمُت، آز باسیٚو مےٚ نٮ۪مازِ منٛز گوٚو کیٛاہ تام، تیٚلہِ کیٛاہ کَرِ یہِ کٲم؟ تیٚلہِ کَرِ یہِ کٲم، اَتھ منٛز چھِ گۄڈنِچ حالت، أمِس چھُ أکِس طرفَس رُجحان زیادٕ، أمِس چھُ یہِ چھُ پَران ژور رکاژ نٮ۪ماز، یُتھُے یہِ ترٛیٚیِمہِ رکاژِ منٛز ووت أمِس گوٚو مٔشتٕے، یہِ چھا ترٛیٚیِم مےٚ کِنہٕ یہِ چھِ مےٚ یا دوٚیِم یا ژوٗرِم، وَٹ ایٚوَر، مگر رُجحان چھُس نہ مےٚ چھُ یہِ، مےٚ چھِ یہِ ترٛیٚیِمٕے یا مےٚ چھِ یہِ دوٚیِمٕے. اللہ صٲبی علی مِثال، تیٚلہِ کیٛاہ کَرِ کٲم؟ یہِ کَرِ کٲم، یِم کَرِ مُکمل نٮ۪ماز، پَتہٕ پھِرِ یہِ سلام، پَتہٕ کَرِ بیٚیہِ زٕ سجدٕ، پَتہٕ پھِرِ بیٛاکھ سلام، مگر کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ أکِس طرفَس آسہِ رُجحان غٲلِب، شیٹھ ژَتجی، آ اَتھ منٛز، اَتھ منٛز گٔے، اَتھ منٛز کیٛازِ گژھِ کٔمی وۄنۍ زیادتی؟ اَتھ منٛز چھِنہٕ أمِس وۄنۍ ہُتھ پٮ۪ٹھ کَرٕنۍ عمل، کَتہِ پٮ۪ٹھ؟ أمۍ کوٚر نہ مثلا أمِس چھُ رُجحان ترٛےٚ رکاژ، یہِ مانہِ وۄنۍ ترٛیٚیہِ رکاژ، پَتہٕ کَرِ یہِ ہورٕ ژوٗرِم رکاژ پَرِ، کیٛازِ أمِس چھُنہ اُکنُے. اگر أمِس باسان چھِ نہ مےٚ پَرِ ژور رکاژ برابر، تیٚلہِ تھٲیہِ
سُے مَزار برابر اَسہِ کَتھ سَمجھان شک گوٚو أمِس یہِ چھا ژوٗرِم کِنہٕ ترٛیٚیِم أمِس چھُ باسان نہ مےٚ چھِ یہِ ترٛیٚیِمٕے رَکھ اُکُن چھُس رُجحان زیادٕ پَہمَتھ گوٚو أمِس چھِ ترٛےٚ شیٚمہِ پارِ منٛز وۄنۍ پَرِ یہِ صرف کٔژِم ژوٗرِم رَکھ ٲخرَس پٮ۪ٹھ کَرِ یہِ سُے طٔریٖقہٕ یُس زیادٕ تِہِنٛدِس صوٗرتَس منٛز چھُ یہِ پھِرِ گۄڈٕ سَلام پَتہٕ سجدٕ صاحب زٕ سجدٕ پَتہٕ پھِرِ بیٛاکھ سَلام یہِ آو سَمٕجھ اَمِچ مِثال یہی ہم کہیں گے نا اس کے آگے اَمِچ مِثال چھِ شیخ دِوان صحیحَنَن اَندَر چھُ حدیٖث عبداللہ بن مسعود رضی اللہ تعالیٰ کَران بیان اَنہٕ نبی صلی اللہ علیہ وسلم قال پیغمبر صٲب فرمو اِزا شق احدکم فی صلاتہِ اگر تۄہہِ منٛز کٲنٛسہِ گژھِ نٮ۪مازِ منٛز شق فل یتحر ثواب یہِ کٔرِن کوٗشِش گۄڈنٮ۪تھ بہٕ کَتھ نزدیٖک چھُس حق کیٛاہ چھُ مےٚ چھا زٕ پارِ منٛز کِنہٕ مےٚ چھِ ترٛےٚ یا مےٚ چھا ترٛےٚ پارِ منٛز کِنہٕ مےٚ پَرِ ژور پھل یُتِم علیہ پَتہٕ کَرِ باقٕے یہِ مُکمل سُمہ یسلم اَمہِ پَتہٕ پھِرِ سلام سُمہ یَس جُدو سجدہ تانۍ پَتہٕ کیٛاہ کَرِ دُ سجدہ تہٕ پَتہٕ چھُ ہُتھ رِوایتَس اَندَر آمُت پَتہٕ پھِرِ بیٛاکھ سلام یہِ چھُ بُخاری ہِنٛدۍ الفاظ آمٕتۍ وۄنۍ اگر أمِس 50-50 چھُ أمِس چھُ رُجحان کُنے پہلوَس کُن مےٚ چھا دٔیِم کِنہٕ مےٚ چھَنہٕ پَیی مےٚ چھُنہٕ کانفِڈٮ۪نٛٹٕے کُن کُن تیٚلہِ کیٛاہ کَرِ تیٚلہِ کَرِ یہِ کٲم یہِ کَرِ ہُے طٔریٖقہٕ اِختیار یُس نُقصہٕ کِس صوٗرتَس اَندَر چھُ ٲخرَس پٮ۪ٹھ پیٛارِ یُتھُے سلام یِوان پھِرٕنۍ چھِ گۄڈٕ کَرِ سجدٕ زٕ پَتہٕ پھِرِ اَکھ سلام اَمِچ دٔلیٖل چھِ دِوان شیخ اِمام مُسلِم رحمہ اللہ سُنٛد حدیٖث سیدنا ابوٗ سعید خُدری رضی اللہ تعالیٰ عنہ سٕنٛز رِوایت کہِ نبی علیہ الصلوۃ والسلام کوٚر بیان اِزا شق احدکم فی صلاتہِ ییٚلہِ تۄہہِ منٛز کٲنٛسہِ گژھِ نٮ۪مازِ منٛز شق فلم یُدرِکُم صلی اللہ صلاسن او اربعن مگر أمِس چھُے نہٕ کُن کُن رُجحان مےٚ پَرِ اَتھ ترٛےٚ کِنہٕ مےٚ پَرِ ژور أمِس چھُ اَتھ اَندَر 50-50 فل یترٛہو شق یہِ کیٛاہ ترٛایہِ شک کَرِ یہِ دَفا وَلہٕ یُب نہ علا مستقن یہِ کَرِ کہِ ترٛےٚ چھِ پَرِمَژ شک کَتھ منٛز چھُ ترٛےٚ چھا پَرِمَژ کِنہٕ ژور چھِ پَرِمَژ مگر ترٛےٚ چھَنا تیٚلہِ ترٛےٚ چھے تیٚلہِ کیٛازِ کَم سے کَم نِیِو وۄنۍ یہِ ترٛےٚ چھِ أمۍ پَرِمَژَن وۄنۍ چھُ شک یہِ چھا ژوٗرِم چھا پٔرمٕژ کِنہٕ یہِ چھا ژوٗرِم مےٚ گوٚو ترٛےٚ مانہِ یہِ حظ یہِ ترٛیٚیِم رَکاز پَتہٕ کَرِ یہِ ژوٗرِم رَکاز کَمپٕلیٖٹ ٲخرَس پٮ۪ٹھ کیٛاہ کَرِ سُہ مَیَس جُدو سجدہ تعین پَتہٕ پھِرِ کَرِ زٕ سجدٕ قبلہ اَنہِ اِسلام سلام پھِرنہٕ برونٛٹھ فَن کانہٕ خمسَن اگر أمِس وۄنۍ پانٛژھ رَکاز آسہِ یِم مِثال أمِس آسہٕ ژور پارِ منٛز وۄنۍ کٔژِم آیہِ أمِس پانٛژھ پوٗنٛژِم رَکاز شفان الحُ صلاح تٕہٕنٛز نٮ۪ماز بَنے پانَے یِوُن سلامہِ سۭتی یا سجدٕ صاحب کَرنہٕ سۭتۍ وَن کانہٕ صلاح اِتمامَن یہِ اربا وۄنۍ اگر أمۍ ژور چھِ برابر پارِ منٛز کانہٕ تا ترغیٖما شیطان تیٚلہِ چھِ یہِ شیطانَس خٲطرٕ مٔزیٖد رُسوٲیی بہٕ دَپ شُنہِ صوٗرتَس منٛز چھِ أہٕنٛدِس خٲطرٕ فٲیدٕ شیطانَس چھِ یہِ مٔزیٖد رُسوٲیی أمۍ کٔرۍ زٕ سجدٕ کیٛاہ اَسہِ وَنو ییٚلہِ تہِ بنی آدم چھِ کَران سجدٕ یہِ چھِ شیطانَس خٲطرٕ آسان رُسوٲیی آز کَتھ سَمجھ کَرنَے چھُس سُہ چھِ پٔرفارمٮ۪نٕس ہاوٕنۍ حظ تٔمِس چھِنہ تَتھ تَنخواہ چَلان چَلہِ حظ تٔمِس چھِ ہاوٕنۍ پٔرفارمٮ۪نٕس حظ اَمہِ پَتہٕ چھِ شیخ کینٛہہ چیٖز ذِکِر کَران کہِ اگر مُقتدی آو وۄنۍ چھِ مُقتدی سٕنٛدۍ یوٚتام گوٚوا کٕلیَر أسۍ اگر زیادتی گٔے تیٚلہِ چھِ زٕ سلام اور دۄن سلامَن درمیان چھِ سجدے صاحب اگر کٔمی گٔے تیٚلہِ چھُ گۄڈنٮ۪تھٕے سجدے صاحب پَتہٕ چھِ سلام صحیح بِلکُل اچھا تُہۍ چھِو وَنان اِمام صٲبَس لٔج پانسٕے پَتہ کہِ مےٚ چھُ اَکوے یہِ حظ یہِ سجدٕ کوٚرمُت سَپوز کٕہٕنۍ نہٕ پَرواے اِمام صٲبَس لٔگِن پَتہ یا مُقتدی ؤنۍتَن أمِس چھُ بِلکُل تَتٮ۪تھ آو صحابَن ہِنٛدِ طرفہٕ بِلکُل صحیح پانہٕ کوٚرُن نبی علیہ الصلوۃ والسلامو کینٛہہ وۄنۍ چھُ اِمام صٲبَس خٲطرٕ یہِ کیٛاہ کَرِ وۄنۍ چھُنہ مَسلہٕ اِمام صٲبَس خٲطرٕ اَصٕل چیٖز چھُ یہِ اِمام صٲب کیٛاہ کَرِ اِمام صٲبَس وَنہِ یِمَن مےٚ گٔے غلطی تِکیٛازِ یِمَن پٮ۪ٹھ چھِنہ اِمام صٲبٕنۍ یہِ حظ یہِ اَتٮ۪تھ اِتباہ کَرٕنۍ لٲزِم دَپکھ ہے مےٚ گٔے یَتھ منٛز غلطی کٲنٛسہِ اگر نے مُقتدِیَن منٛز باسیٚو کِہیٖنۍ یہِ کَرِ پانَے ریٚکٹِفاے أسۍ حظ کَرو یِتھ پٲٹھۍ اَتھ چھُ طٔریٖقہٕ یہِ ہیٚکہِ ایٚجُکیٹ یِمَن کٔرِتھ اَتھ چھُنہٕ کانٛہہ پَرواے حظ یہِ ہیٚکہِ یِمَن ؤنِتھ ہے اَسہِ گٔے یِتھ پٲٹھۍ غلطی اَتھ چھُ وۄنۍ طٔریٖقہٕ یِتھ پٲٹھۍ اگر زیادتی ٲس تیٚلہِ وَنکھ سُے طٔریٖقہٕ سجدے صاحب اگر کٔمی ٲس تیٚلہِ وَنکھ سُے طٔریٖقہٕ حظ سجدے صاحب پَتہٕ کَرِ یہِ سجدے کٕہٕنۍ پَرواے چھُنہٕ بِلکُل تِمو پوٚر نہٕ تشہُد کِہیٖنۍ کَم اَہن حظ حدیٖثَس منٛز تِم ٲسۍ سیٚودُے تھوٚد اَسہِ چھُ اصوٗل وٕچھِو اَسہِ چھُ اصوٗل تھاوُن یاد
أمس ما يسار ركعت يهز أصل شو أكشوالي شو ثون أصول ياد أصول شو ياد ثون شاهي مقتدي أز غشة شاهي مالي سابز غشة كوست أي دايا مز أعرف أمس جاتي غي جاتي شو الشكل يا بريم صورة بجاي بانس يا فيروين دايمي ركع سلام أمس جاتي هي الشكل دشمني صورتن أندر شيء أمس السلام دارميان اسمه سيد ساو بيش أمس تاريخ أعرف كمي غي شاهي مقتدي أز غي شاهي إمام سبحان كر كمي أز كسامجن سكرن كمان أندر واجبات أركان مز مو نش جيتي تكيمي جاتي كاي أركان أندر سوشي نمس ركاز مجرى سوشي نمس ناي سر بارين واجبات أندر كي يين واپس كي سر ركاز مجرى البتة كيمي هند سورة أندر كيري آخر سبب جو سيد بات فير سلام أكيد سلام يسوي تري كي جت باتش يسوي سيرب كيمي هند سورة من بيت تات شاكس من جيتي روجانا شيء 50-50 يدنا روجانا شيء أي كسكون يدنا برابر 50-50 هاي مبارة تريكين مبارة توان ميشن بور كون نش يكون ناي يكون تاجن تكاري يو هاي تري كتير سوي مان نوكس سوي مان يتن مز روجهان اشير سات جي سوي مان جاتي تجن كاري هوي تريك ز سلامت مز باغ سيد صاحب اشون صرف شو سيد صاحب اركانن بي واجبات مز اركانن تي يسن ركن ي سنت اشنا اگر سيد صاحب ك لباس پروا چھ مگر امس پٹ چھ لازم سيد صاحب البتہ واجبات ن کمی جاتی مز اركان ہن کمی جاتی مز چھ امس پٹ سيد صاحب یا أمس گو ریکٹیفائی مثلا آسو یہ چیز أمس اس اتھ یات بہن گو ایک دم تھود اونچی یوت ووتمت تھود أمس پہ یاد یہ بھی اتنی فوراً أمس گو سید صاحب یعنی أمس گو امہ یل وی پور کھڑا گو وہ بہن یہ گو اگر أمس اتھ دوران لگ پتہ نہ یہ پڑھن گو تیل چھ سید صاحب کی سید صاحب مقام چھ یوتھ سنتن اندر گژھن أمس کوتہ یہ حض تتھ من چھ أمس یاد سید صاحب لازم اگر کر تہ سید صاحب کان پروا چھ لیکن لازم چھ کہ یہ سب اس کوج گس ما چھ یہ حدیث من مزید چیز یہ ما چھ یہ امس پر لازم مت کہ تہ نہ اتہ سنت نہ نفل اگر کر سو یہ سو کوج گس یہ گو مے رجحان گس مغرب چھ پر امام صاحب گڈ ہے پر ان پھر سلام ٹھیک یہ بس من تھو دس ام پرن بیا اخر خاص سلام چھ نہ پھر مز آئی نہ غلطی مجرا ام چھ نہ سلام تو چھ نہ سلام پھر أمير كور أصلا أصلا من كارون يعني ركتي فاي إثنين تلسين كين بارواياس كين يدين يه ركون مطلب يه ركون كورة نادا يه غو بادا لكيس ركن اسمانزان تاچن يثي يه بيكيس ركن اسمانز غونا تابديل أمير كوسيد إساف أنتشني ركن اسمانز بيكيس غومت كي أنتشي هدمت الله يبل إثنين أمير أصلا أعرف أكيان لا سلام فرمت وبرشنا أكيان سلام تي يه غو ركن اسمانز بيكيس مزون ها؟ اگر ایم السلام علیکم ایکانت کور ہز مثلا یہ گونا ما بی کیا ایک سلام پرتے چھن نماز ہن اختتام چھ ہدی سن من میلان یہ گینا ایم جگو ما بی کیس رکن مل چاہیے تلوتی بیت ہوت تلوتی بیت ہوت پت پری اخر کا کیا اشس باقی تو تری کری ہوئی تل کریم جاتی تلی ہوئی مجرا الا کیوں چھم کر اس امس پہ یاد یہ چیز ہے سن وہ چھ ولا مقتدی سن احوال کوئی ساتھ اسی مقتدی یہ کیا دوہرا ہے اس چھ نماز مل یوں بالکل یہ تھی تی آئی نا دروازے پر واپس کہیں تکبیر چھ نو یہ چھ نماز مل یوں یہ چھ اون چھ نماز مل تو چھ نا ہو تکبیر اللہ اکبر اچھا اللہ اکبر تکبیر تحریما تل کوس تو چھ ونا یہ پڑھے جماعت اس من چھ پران گڈن تھی تکبیر نہ یہ چھ پاپ کوئی نہیں حدیث اس من چھ نہیں ثابت اس بس یہ کہ ہوئی ہوتا یا نہ ایم لے ون ایم لکن یہ کہ بس ایمس کت رکن اس من چھ گسن ایم چھ اخر گاز کمپلیٹ کر اللہ اکبر تکبیر تحریما مسن بی نماز من نو تکبیر اچھ نہیں اس پارن کے اچھا نہ کوئی نہیں حدیث من تم ذکر کے پاگ صبح پارن پتہ تکبیر پتہ ہسا گو تکبیر تحریما پتہ گئی تکبیرات الانتقال یہ آن ہوت حدیث اس مزہ وچو نبی علیہ الصلوۃ والسلام آ اقامت اصل چھ تو ہن ون یہ ہوت مزہ نبی علیہ الصلوۃ والسلام پھر اتنی پانی پائے مبارک بہت کئی پرہ دل تکبیر تل اتن تھوت اتنی کرو سید ز وغیرہ جس نے اتن حدیث مزہ یہ چھتن پیغمبر صاحب سلام پھر نہ وچو یہ تن پھر پیغمبر صاحب سلام از ان چھ اتنی جائے نماز پٹھ باقی حدیث من چھ درام چھ اڑ دروازس نش اچھن کہیں فرق کہیں فرق چھ کیا یت چھ سلام مقلم یت چھ نماز مقلم خود یت چھ نماز مقلم دشونی حالت من چھ ہوئی طریقہ اس اوتائی حدیث اندر آو اقامت چھ نمس
اقامت کیازِ یِم چھِ وٕنۍ أتھۍ نٮ۪مازِ منٛزٕے تَوَے چھِنہ اِریکٹ فٲیدٕ نَتہٕ چھِ اگر وۄنۍ أمِس ٹایم چھُ گوٚمُت پَتہٕ چھِ سورُے نَیہِ تیٚلہِ پَرَن یِم نَیہِ اِقامت پَتہٕ پَرَن نَیہِ یِم نٮ۪ماز حظ یا ٲس سَمٕجھ حظ تٔمِس چھُنہٕ مجبوٗری کیٚنٛہہ سُہ کَرِ ہُے طریٖقہٕ اِختیار أمِس کیٛاہ گوٚو مےٚ گٔیا کٔمی ہاں أمِس گوٚو نہ پانَس حظ اَسہِ پٮ۪ٹھ چھُ لٲزِم اِتِبا اِمام صٲبٕنۍ تَوَے یی نہ کہِ نوٚو مَسلہٕ حظ وۄنۍ اگر مُقتدِیَس مَسلہٕ گوٚو اِمام صٲبَس سۭتۍ یہِ کیٛاہ کَرِ اگر اِمام صٲبَس سۭتۍ مَسلہٕ گوٚو مُقتدِیَن سۭتۍ معاملہٕ یہِ کیٛاہ کَرِ فالو چھِ اَسہِ کَرُن اِمام صٲبَس غلطی اگر مُقتدِ وٕنی کَرو أسۍ بیٚیہِ تہِ یِم چیٖز ذِکِر کیٛازِ وٕنہِ چھُ کُنُے مُکمل تَوَے یہِ مَسلہٕ چھُ اَتھ منٛز اَہم مولوی صٲبَس باسیٚو نہ مےٚ گوٚو گڑبڑ أمِس گوٚو شک پانَس یہِ کَرِ اِختیار نَم طٔریٖقہٕ پَتہٕ زَن وَنہِ کانٛہہ مُقتدِ تۄہہِ کیٛاہ گوٚو یہِ دَپیٚکھ سیوٚد یہِ پٮ۪ٹھ گوٚو مےٚ مَسلہٕ علاوٕ الحمدُاللہ أمِس چھِ گژھان تِم تہِ ایٚجُکیٹ کیٛازِ یہِ چھُ أمِس وۄنۍ اگر مُقتدِ یَس غلطی گٔے کِنہٕ کَرو أسۍ ذِکِر وۄنۍ اَتھ منٛز چھُ مُختلِف مَسلہٕ حظ مُقتدِ سُنٛد معاملہٕ شیخ چھُ کَران بیان اور آو مُقتدِ اَکھ اور آو مُقتدِ اَکھ أمِس چھُ اللہ صبی علی مِثال اِمام صٲبَس سۭتۍ اَکھ رَقَز پیٚمٕژ ییٚلہِ اَندَر ژاو اِمام صٲبَن چھِ کٔژ رَقَز پَرِمَژ اَکھ زٕ ترٛےٚ یا آو ٲخری رَقَز منٛز چھُنہ ٹھیٖک حظ اِمام صٲبَس چھِ گٔمٕژ غلطی چاہے کٔمی چاہے زیادتی یا بیٚیہِ کانٛہہ معاملہٕ چھُ أمِس کیٛاہ چھُ کَرُن حظ اِمام صٲبَس وۄنۍ سیدِ صاحب پَتہٕ چھِ سلام یا ہُہ طریٖقہٕ آسہِ یا یہِ طریٖقہٕ آسہِ ہُہ کَرِ نہٕ کینٛہہ حظ مُقتدِ کیٛازِ أمِس چھِنہ فوت شُدہ نٮ۪ماز ہورٕ یہِ کَرِ کٲم یُتھُے اِمام صٲب سیدِ صاحب ہیٚکہِ کَرُن یہِ وَتھِ تھوٚد یہِ وَتھِ تھوٚد یہِ کَرِ پَنٕنۍ نٮ۪ماز مُکمل پَتہٕ چھِ أمِس اِختیار یہِ سیدِ صاحب کَرِ یا نہ کَرِ یہِ چھِ أمِس اِختیار أمِس حظ چھِ آمژٕے یَتھ منٛز أمِس غلط ہُہ منٛز چھِنہ غلطی گٔمٕژ ییٚمِس چھَنہٕ آمٕژ سۄ مُقتدِ حظ کِہیٖنۍ مُقتدِ کَرِ نہٕ سجدِ صاحب کِہیٖنۍ یہِ کَرِ کٲم یہِ وۄتھِ یا اِمام صٲبَن پھِر سلام تہٕ ہُہ مُقتدِ پھِرِ نہٕ سلام سُہ کَرِ گۄڈٕ پَنٕنۍ باقٕے نٮ۪ماز مُکمل پَتہٕ چھِ أمِس اِختیار اَسہِ گژھان سَمجھَن یہِ کَرِ کیٛاہ چھِ اَتھ وَنان سجدِ صاحب یا نہ کَرِ أمِس چھُ اَتھ منٛز اِختیار بیٛاکھ شخص آو آ یَتھ منٛز أمِس گٔے نہ غلطی ییٚتٮ۪ن یہِ موٗجوٗد اوس تیٚلہِ وَتھِ پَتہٕ تھوٚد یہِ کَرِ پَنٕنۍ نٮ۪ماز مُکمل ٲخرَس پٮ۪ٹھ وٕچھو کمہِ قٕسمٕچ غلطی ٲس یہِ کَرِ تَمہِ اعتبار آ یہِ کَرِ مُکمل گۄڈٕ فوت چھُ تۄہہِ البتہ یُس گۄڈنِکۍ پٮ۪ٹھَے اوس سُہ روزِ اِمام صٲبَس پَتہٕ کِنۍ کیٛازِ پیغمبر صٲب علیہ صلی وسلمو کوٚر بیان اِن نما جو اِل اِمام لِیو تما بِہ اِمام چھُ اَمے خٲطرٕ مُقرر یِوان کَرنہٕ تاکہِ تٔمۍ سٕنٛز یہِ اِتِبا کَرُن اِمام صٲبسٕے حظ گٔے غلطی مُقتدِیَن چھَنہٕ غلطی سجدِ صاحب چھُ سارنٕے مُقتدِ حظ گٔے غلطی اِمام صٲبَس گٔے نہٕ غلطی سجدِ صاحب چھُنہٕ کٲنٛسی شےٚ رٮ۪تَن تھوٚمُت اَسہِ زِٹھ سُنٛد ڈِسپٕلٕن یہِ چھُ اِمام صٲبُن حق اگر اِمام صٲبَس غلطی گژھِ تیٚلہِ کَرَن سٲری سجدِ صاحب اگر مُقتدِ حظ غلطی گٔے ذٲتی طور کٕہٕنۍ سجدِ صاحب سوارِ گژھِ تَمہِ دۄہ چھُنہٕ بِلکُل یا ہو سَمٕجھ أمۍ چھِ یِمَے مِثالہٕ دِژمٕژ ٲخرَس پٮ۪ٹھ تہٕ پَتہٕ چھِ أمۍ خُلاصَس منٛز ووٚنمُت خُلاص چھُ یہِ چیٖز أسۍ کَرو بیٚیہِ یہِ خُلاص ذِکِر دۄن حالتَن منٛز چھِ سلام برونٛٹھ سجدِ صاحب دۄن حالتَن منٛز چھُ سلام برونٛٹھ سجدِ صاحب نمبر اَکھ اگر نٮ۪مازِ اَندَر کٔمی گٔے واقع نٮ۪مازِ اَندَر کٔمی گٔے واقع مثلاً کٔمی کِتھ پٲٹھۍ گژھِ أمِس أمِس آسہِ پَرٕنۍ زٕ تشہُد یہِ گوٚو یَکدَم دٔیمہِ رَقاز دٔیِم رَقاز أمِس تشہُدَس بِہُن یہِ ووت ترٛیٚیِمہِ رَقاز خٲطرٕ أمۍ پوٚر نہٕ یہِ گۄڈنیُک تشہُد مگر یہِ چھُ واجِب بَتو اَندَر اگر رُکُن پیوس تیٚلہِ چھِ اَتھ پَتہٕ سۄ رَقاز دۄہراوٕنۍ تہٕ البتہ ٲخرَس پٮ۪ٹھ کَرِ زٕ سجدٕ پَتہٕ پھِرِ کٔمی ہِنٛدِس صوٗرتَس منٛز نمبر زٕ سُہ شک یَتھ منٛز أمِس کُنہِ أکِس طرفَس رُجحان آسہِ 50-50 مےٚ چھَنہٕ پَیی ترٛےٚ شَکِن ژور چھِ تَتھ تہِ کَرِ یِہوٚے طریٖقہٕ ٲخرَس پٮ۪ٹھ ییٚلہِ سلام آسہِ پھِرٕنۍ عطیات وطیات وغیرہ سورُے پَرِ یہِ تشہُد لاسٹَس ییٚلہِ سلام آسہِ پھِرٕنۍ گۄڈٕ کَرِ سجدٕ زٕ پَتہٕ پھِرِ سلام یہِ گوٚو سلامہِ برونٛٹھ کَر چھِ سجدِ صاحب کَرُن اور دۄن حالتَن منٛز کَرِ یہِ سجدِ صاحب سلام پَتہٕ دۄن حالتَن منٛز کَمہِ کَمہِ ساتہٕ نمبر اَکھ ییٚمہِ ساتہٕ نٮ۪مازِ اَندَر کانٛہہ زیادتی یا اِضافہٕ گژھِ زیادتی ہِنٛز شکٕل وَنہِ أمۍ ساتہٕ ژور پَرنہِ یہِ ووت پٲنٛژمہِ رَقاز یا أمۍ پَرِ تہِ پانٛژھ یا اِضافہٕ گوٚو نہٕ یہِ چیٖز کہِ أمۍ سٕنٛز اَکٕے سلام نٮ۪مازِ منٛز یہِ بیوٗٹھ دٔیمہِ رَقاژِ منٛزٕے تشہُدَس أمۍ پھِر سلام وۄنۍ چھِ اَکھ رَقاز یا زٕ رَقاز پَرنَے اَتھ صوٗرتَس اَندَر کَرِ گۄڈٕ لاسٹَس پٮ۪ٹھ پھِرِ سلام پَتہٕ سجدِ سہو زٕ سجدِ پَتہٕ تَمہِ پَتہٕ بیٛاکھ سلام یعنی دۄیو سلامو سان اَکھ گوٚو تَتھ منٛز بیٚیہِ سُہ شک یَتھ منٛز أمِس رُجحان آسہِ أکِس طرفَس کُن 60-70 آسہِ ترٛےٚ پَرِ کِنہٕ ژور نہ ترٛےٚ پَرِ مےٚ اُکُن چھِ زیادٕ پَہمَتھ رُجحان یہِ بَنایہِ یِمَے ترٛےٚ رَقاز پَتہٕ پَرِ ژوٗرِم رَقاز ٲخرَس پٮ۪ٹھ پھِرِ سلام پَتہٕ کَرِ سجدِ زٕ
پتہ پھر بیس سلام یہ آو سمجھ اچھا یہ خلاصہ سہ پور نہ مے کی سہ آو مے موقع آز انشاء اللہ اگر سہ موقع گو بہ وچ کہ اکی اند سلام پھر پتہ بی تشہد پر زن احناب کران تر پہ وچو حس مے آو نہ موقع آز کہین آ تر آو نہ مے موقع البتہ سنتس مطابق احادیثن ہندس فہمس پہ مبنی یہ شیخ صالح حسین یہ چیز ذکر کرمت یمکن تمہن کیا دلائل آن مے پھر کی تو ان شاء اللہ تم پھو پہ کرو تر پہ کت یوتھان ٹھیک حس اور آخری چیز ات حدیثس اندر اس آمت اس کہ تشبیح کر پیغمبر صاحب اہس گھن حالانکہ تشبیح منع کرم پیغمبر صاحب تو ات کیا جواب تیل ات جواب یہ چیز یم سات انسانس ون نماز آ پرن امام صاحب ست یا کی رکاز آن ون پرن یہ کر تشبیح نماز مکل تمس اجازت وہ ہے تشبیح کرت کی پیغمبر صاحب نماز مکلو تم گئی پتہ اکس سائٹ پہ جائیں پتہ مے پرن ثشوے رکاز حس تم ووس پہ جائیں کہ بہ گوس فارغ پہ کور تمو تشبیح نہ کہ نماز برو یا من پہ مولوی صاحب ہاؤن اشار امس پی ہاؤن مسلمان تو مسلمان پان پہ ات مجھے قباحت ات مجھے قباحت کہین یم سات یہ چیز ہائے البتہ عمومی طور سے تشبیح کرن جائز کہین سبحانک اللہ وبحمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک.